بٔجِتھ 20 مِنَٹ، دوٚپُن، "بہٕ چھسے مٔمی پَکان سوموَس منٛز۔" دوٚپُن، "بہٕ چھسے سوموَس منٛز پَکان 7 بٔجِتھ 20 مِنَٹ۔" دوٚپُن، "بہٕ چھُس ٹریفک جامَس منٛز۔" پَتہٕ چھَم نہٕ پَیی نہٕ، پَتہٕ چھَم نہٕ پَیی بہٕ کیٛاہ کَرٕ۔ یہِ حظ اوس تَتہِ، تَتھ حظ چھِ، یہِ حظ اوس کیرلا۔ پَتہٕ مےٚ چھَنہٕ پَیی نہٕ کیٛاہ دٔلیٖل گٔیَس۔ أمِس کوٚرُکھ وارٕ خبر کیٛاہ۔ أمِس کوٚرُکھ وارٕ خبر کیٛاہ۔ أمِس حظ اوس ناو سلمان وانی۔ أمۍ ٲس ایجوکیشن تہِ کٔرمٕژ۔ یہِ اوس جماعتس درٛامُت۔ یہِ اوس 4 رٮ۪تن جماعتس درٛامُت۔ أمۍ چھُ راتھ کوٚرمُت ماجہِ فون، "بہٕ چھُس مٔمی پکان، 11 بجن تام واتہٕ بہٕ گرٕ۔" تِم 11 بجے نہٕ پتہٕ کِہیٖنۍ۔ پتہٕ چھِ لگان اَسہِ صُبحس فون، یہِ ہسا چھُ گُزریومُت۔ یہِ چھُنہٕ تران فِکرِ، یہِ کیٛاہ دٔلیٖل کٔرٕکھ میٛانہِ پترو۔ فون اوس نہٕ أمِس سۭتۍ کِہیٖنۍ۔ أمۍ اوس کوٚرمُت خبر ٹریفکس منٛز، أمۍ اوس ووٚنمُت، "بہٕ چھُس ڈِگڈولا ٹریفک جامس منٛز، ڈِگڈولا۔" نٮ۪بر أمِس ٲسۍ گٔمٕتۍ 3 رٮ۪تھ۔ وۄنۍ اوس نا ماہِ رمضان آز۔ ماہِ رمضان موٗجوٗب آو یہِ وۄنۍ گرٕ، فیملی منٛز آو۔ یہِ پھسیو وَتہِ ٹریفکس منٛز۔ ٹریفکس منٛز کٔر أمِس خبر کٔمۍ سٲزِش، یہِ چھَنہٕ پتہ أمِس کٔمۍ کٔر سٲزِش۔ اَسہِ بوٗز نہٕ، یہِ راو نہٕ شامَس کِہیٖنۍ، ییٚلہِ نہٕ فونٕے چھُ گژھان کِہیٖنۍ نہٕ۔ بانگہِ کھۄفتَن پَتہٕ چھُنہٕ فونٕے گژھان۔ موج چھِ کران فون، بَتہٕ ہٮ۪تھ چھَس پیاران، اَسہِ چھُنہٕ تران فِکرِ نہٕ کِہیٖنۍ، یہِ کیٛاہ دٔلیٖل چھےٚ، یہِ کیٛاہ دٔلیٖل؟ اَتہِ چھُ صُبحَس وٕچھان، یہِ چھُ کیمپلیکسَس منٛز تھوٚمُت نیٚبرٕ کَنۍ مٲرِتھ۔ أمِس کٔر کٔمۍ تانۍ سٲزِش، یہِ چھےٚ سٲزِش کٔمِس أمۍ سٕنٛز، أمۍ سٕنٛز۔ باقٕے چھُنہٕ أمِس کِہیٖنۍ تہِ نہٕ۔ یہِ اوس نہٕ تیُتھ لٔڑکہٕ کینٛہہ، یہِ اوس موٗمِن لٔڑکہٕ، یہِ اوس نٮ۪مازَس پانٛژھ وقت پَران، باقٕے اوس نہٕ أمِس کِہیٖنۍ تہِ نہٕ۔ یہِ تھوٚوُکھ مٲرِتھ، أمِس کٔرٕکھ سٲزِش، یہِ چھَنہٕ پَتہ أمِس کٔمۍ ترٛوو یہِ اَتٮ۪تھ مٲرِتھ۔ اَسہِ کوٚر پُلیٖسَن اِنفارم، ییٚتٮ۪تھ ہسا چھُ یہِ بَچہٕ مٲرِتھ۔ تِمو نیوٗ وٕنکیٚس یہِ پوسٹ مارٹم کرنہٕ خٲطرٕ۔ یہِ اوس پَران، یہِ اوس نہٕ کِہیٖنۍ کران، یہِ اوس پَران۔ ایج ٲس أمِس 25، 5 ایبو۔ 3 رٮ۪تھ، 3 رٮ۪تھ ٲسۍ أمِس نٮ۪بر گٔمٕتۍ۔ فون کران، تِم ٲسۍ جماعت وٲلۍ تہِ فون کران، مٔشیٖد تہِ اوس ہاوان، قرآن تہِ اوس ہاوان، سورُے نٮ۪ماز ٲس، ماجہِ سۭتۍ اوس کران، یہِ ہسا ویٖڈیو کال ٲس ماجہِ سۭتۍ کران۔ یہِ چھَنہٕ پتہ یہِ کٔمۍ نیوٗ، أمِس کٔمۍ کٔر یہِ سٲزِش، یہِ ترٛووُکھ اَتٮ۪تھ مٲرِتھ۔ أمِس چھِ کٔرمٕژ سٲزِش، باقٕے نہٕ کِہیٖنۍ۔ وۄنۍ دَپ، أمِس اوس ناو سلمان، سلمان وانی اوس أمِس ناو، ارشاد وانی نیٚچوٗ، مگر أمِس ٲس نہٕ تِم رۄپَے وۄپَے، اوس اکھ غریٖب گرُک نیٚچوٗ۔ تُہۍ دِیِو نظر یِہٕنٛز حالت کیٛاہ چھِ۔ یِم چھِ واریاہ غریٖب، یِم چھِ پتھر پیٚمٕتۍ، یِمن چھِ أکِس کمرس منٛز چھِ یِم روزان۔ گورمنٹس چھَس بہٕ اپیٖل کران، اَمیُک کٔرِو پوٗرٕ تحقیٖقات، یہِ کٔمۍ مور۔ بس، باقٕے چھَس بہٕ رِکویسٹ کران، پُلیٖس تہٕ پُلیٖس چھَس بہٕ رِکویسٹ کران گورمنٹس، أمۍ سُنٛد کٔرِو تحقیٖقات، أمۍ سُنٛد بچہٕ سُنٛد چھُ غریٖب بچہٕ اکھ، أمِس کیٛاہ دٔلیٖل گٔے، یہِ کِتھ پٲٹھۍ موٗد؟ دوستو، ابھی یہ ویریفائی ہوا ہے کہ یہ رام باغ سری نگر کا ہی رہنے والا ہے۔ دوستو، اب میں آپ سبھی سے یہ گزارش کرتا ہوں، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کو انصاف مل جائے۔ تو میں نے یہ ویڈیو اس لیے بنایا کہ اس بھائی کے لیے دعا کرنا، اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے، کیونکہ آپ لوگ تو جانتے ہوں گے کہ آج ماہ رمضان چل رہا ہے، کہ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، اس بھائی کے لیے سب لوگ دعا کرنا۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔